اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ بچو، یہِ چھُ مےٚ آز اِنٛگلِش فٔسٹ نیُمُت۔ اَمہِ برٛونٛٹھ اوسمو مےٚ تۄہہِ بچو ہیٚچھنومُت اینٕچ پہچان، کیپٹل این کِتھ پٲٹھۍ چھِ، سمال این کِتھ پٲٹھۍ چھِ۔ ؤلِو ٹاٹھیو شُریو، آز کرو أسۍ پیٖچ پہچان۔ یُس الفابٹ اِنٛگلِشُک پی چھُ، یہِ پی، کیپٹل پی کِتھ کٔنۍ چھِ أسۍ لیکھان، سمال پی کِتھ کٔنۍ چھِ أسۍ لیکھان، یا یِتھ کٔنۍ وَنو أسۍ پی فار کیٛاہ گوٚو۔ وٕچھِو سا بچو، یہِ چھِ پی، یہِ چھِ پی۔ بچو، یہِ چھِ کیپٹل پی۔ کیٛاہ چھِ؟ Capital P. یہِ چھِ سمال پی۔ کیٛاہ چھِ؟ Small P. بچو، P, capital P, small P, small P, small P. P for pen. ٹاٹھیو شُریو، تۄہہِ آسیو اَصٕل پٲٹھۍ پَتہ پٮ۪ن کیُتھ چھُ آسان۔ یہِ کیٛاہ چھِ مےٚ پٮ۪ن اَتھَس منٛز؟ تَوَے چھَسمو بہٕ تۄہہِ پَرناوان پی فار پٮ۪ن۔ کیٛاہ گوٚو P for pen? P for pedal. کیٛاہ گوٚو بچو؟ P for pedal. P for parrot. P for pen. Pen چھِ یہِ کیٛاہ میٛانیو ٹاٹھیو شُریو مےٚ اَتھَس منٛز۔ P for pedal, PADDLE۔ Pedal آسیو تۄہہِ وٕچھمُتُے، اگر تۄہہِ شُریو میٛانیو کُنہِ ساتہٕ ناو آسیو وٕچھمُت، ناو چلاوَن وٲلِس چھِ اَکھ لوٗر ہِش اَتھَس منٛز آسان، تَتھ چھِ أسۍ وَنان پیڈل۔ کیٛاہ چھِس وَنان أسۍ؟ Pedal. P for parrot. Parrot چھُو تۄہہِ ساروِیو وٕچھمُت، یَتھ أسۍ کٲشِر پٲٹھۍ شوگ چھِ وَنان، یا P for parrot, parrot means طوطا۔ وٕچھ بچو، کیو، یہِ گوٚو کیپٹل کیو، یہِ گوٚو small Q. Q, Q, Q. Q for queen, Q for Koel, Q for Koel. Q for queen, Q for Koel, Q for کویل۔ وٕچھِو سا بچو، کویِن کیُتھ چھُ آسان؟ کویل چھِ اکھ لۄکُٹ مۄکُٹ پرِنٛدٕ، یُس واریاہ خوٗبصوٗرت آواز منٛز چھِ گٮ۪وان۔ کویل گٔے پرِنٛدٕ سٕنٛز پنٛکھ، یعنی کہِ پنٛکھ اکھ تیٖر چھِنہ آسان، تَتھ چھِ أسۍ وَنان۔ پٔرِو، کٔرِو سا بیٚیہِ revise. P for pen, PEN, pen. P for pedal, PADDLE, pedal. P for parrot, PARROT, parrot. Q for queen, QUEEN, queen. Q for Koel, QUAIL, Q for Koel, QUILL, Koel. کیٛاہ گوٚو بچو؟ P for pen, P for pedal, P for parrot, Q for queen, Q for Koel, Q for کویل۔ ؤلِو، آز چھُ تہٕ میٛانیو ٹاٹھیو شُریو تۄہہِ ہوم ؤرٕک۔ بہٕ ہیٚچھناومو تۄہہِ یہِ کیپٹل پی کِتھ کٔنۍ چھِ لیکھان، سمال پی کِتھ کٔنۍ چھِ لیکھان۔ یہِ چھُو تۄہہِ میٛانیو شُریو ہوم ؤرٕک۔ یہِ گوٚو کیپٹل پی، یہِ چھِ أسۍ گۄڈٕنِچَن ترٛٮ۪ن لاینَن منٛز لیکھان، پَتہٕ لیکھو أسۍ سمال پی۔ یہِ لیکھو أسۍ نِمَن ترٛٮ۪ن لاینَن منٛز۔ پَتہٕ لیکھو أسۍ پی فار کیٛاہ چھِ اَسہِ بیٹا؟ پٮ۪ن، PEN، پٮ۪ن۔ شاباش۔ P for parrot, PARROT، parrot. یِتھَے پٲٹھۍ تُلزیو تُہۍ پَنٕنۍ فور لاین کاپی، لیکھزیو پیج اَکھ۔ باقٕے وَسَلام۔